سوانہِ حیات بوزنہِ سلطان گیبی شاہ صٲب یِم زَن اَسہِ یارِ پورِ حنفی جامع مسجد نزدیٖک چھِ آستانہِ شریٖف تہٕ اَتھ منٛز ٲس گیبی شاہ صٲب عبادت کَران چوٗنٛکہِ بہٕ چھُس لۄکٹُے گۄڈٕ کَرناو بہٕ تۄہہِ پَنُن تعارُف بہٕ چھُس مےٚ چھُ ناو شبیٖر احمد ٹاک تہٕ بہٕ چھُس یَتھ گیبی شاہ صاحب حنفی ٹرٛسٹَس وایِس پرٛیزِڈٮ۪نٛٹ تہٕ یہِ مےٚ بوٗزمُت چھُ بہٕ وَنہٕ تی چوٗنٛکہِ ییٚمہِ ساتہٕ یِم یور چھِ ییٚتہِ عبادت کَرنہِ آمٕتۍ تِم بُزرٕگ چھِنہٕ آز موٗجوٗد کینٛہہ وۄنۍ چھِ یہِ کَنہٕ بہ کَن یعنی کَتھٕ بوزمٕژ تِمَے کَتھٕ وَنہٕ بہٕ یِم مےٚ تہِ چھِ بوزمٕژ چوٗنٛکہِ یہِ چھُ گیبی شاہ صٲب ٲسمُت اَمہِ برونٛہہ ووٚن تۄہہِ عبدُل غنی رنٛگریز صٲبَن یِمو چھِ کِتابہِ منٛز یہِ وٕچھمُت پَتہٕ چھُکھ ییٚتہِ تھوٚومُت بورڈ تہِ اَمیُک لٲگِتھ کہِ یِہُنٛد سوانہِ حیات کیٛاہ چھِ بوزنہٕ تَل وَنہٕ بہٕ کہِ سوانہِ حیات چھِ یِہٕنٛز یِتھ کٔنۍ ٲسمٕژ کہِ یِم چھِ ٲسۍمٕتۍ ییٚتہِ عبادت کَران یِمَن چھِ ٲسۍمٕتۍ کینٛہہ تُبرُکات تہِ سۭتۍ یِم ییٚمہِ ساتہٕ ییٚتہِ چھِ ٲسۍمٕتۍ تِمَن دۄہَن ٲسۍ ییٚتہِ مُتوٲلی یِم ٲسۍ چوٗنٛکہِ تِم چھِنہٕ آز زِندٕ کینٛہہ تِمنٕے آسہِ ہا اَتھ مُتعلِق زیادٕ پَتہ کہِ یِم یِمَن یہِ سۭتۍ ٲسۍ ایشیا چیٖز کہِ تِمَن ہِنٛز چھَنہٕ آز پَتہ کینٛہہ اَلبتہ چھِ تِمو منٛز اَکھ موٗجوٗد ییٚتہِ اَکھ تُبرُکات یَتھ زَن وَنان چھِ أسۍ کَہہ کَپَل اَتھ کَہہ کَپَلَس چھِ أسۍ لاگان کَہہ نَفر